السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کٔشیٖرِ ہٕنٛز کینٛہہ پرٛانہِ عمارژٕ، کلاس 8تھ، اَمِکۍ چھِ اَسہِ آز کَرٕنۍ کوسچنٕز۔ آثارِ قدیمہ کَتھ چھِ وَنان؟ قدیٖم زمانہٕ کٮ۪ن پھۄڈ پھرٛاٹھ عمارژن، کھنڈرن تہٕ چیٖزن ہٕنٛدٮ۪ن پوٚت نِشانن چھِ آثارِ قدیمہ وَنان۔ دوٚیِم سوال چھُ، ہٲروَن یِم ٹٲل اَتھِ آمژٕ چھِ، تِمن پٮ۪ٹھ کِژھ شکلہٕ چھِ کٕنِتھ؟ ہٲروَن یِم ٹٲل اَتھِ آمژٕ چھِ، تِمن پٮ۪ٹھ چھِ پوشن، جاناوارن تہٕ اِنسانن ہٕنٛز شکلہٕ کٕنِتھ۔ ہٲروَن کیٛاہ اوس بُدھ عٲلمو ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ کھننومُت؟ بُدھ عٲلمو ٲسۍ ترٛامہٕ پٹٮ۪ن پٮ۪ٹھ بُدھ متٕکۍ اصوٗل کھننٲومٕتۍ۔ پتہٕ چھُ ژوٗرِم سوال، مارتنڈ مندر وٕچھِتھ کیٛازِ چھِ اِنسان کیٛاہ گژھان؟ حٲران گژھان۔ مارتنڈ مندرٕکۍ پھُٹ پھرٛاٹھ، بجہِ بجہِ کنہِ، وۄستہٕ کٲری، کٲرۍگٔری، انجینئرنگ تہٕ بجہِ بجہِ کنہِ اکھ أکِس پٮ۪ٹھ کھٲلِتھ تہٕ بیٚہنٲوِتھ تھایمَژ۔ یہِ سورُے وٕچھِتھ چھُ اِنسان کیٛاہ گژھان؟ حٲران۔ خانقاہ معلیٰ کَتھ جایہِ چھِ واقع؟ خانقاہ معلیٰ چھِ سرینگرَس منٛز زٲنہٕ کٔدلَس تہٕ فتح کٔدلَس درمیان ویٚتھِ ہٕنٛدِس دٔچھنِس بٔٹھِس پٮ۪ٹھ واقع۔ صالحہ ماجہِ کیٛاہ کوٚر خانقاہ معلیٰ نَوِ سَرٕ تعمیٖر کرناونہٕ خٲطرٕ؟ صالحہ ماجہِ کوٚر پَنُن زیور تہٕ those نِداش کٕنِتھ خانقاہ معلیٰ نَوِ سَرٕ تعمیٖر۔ سرینگر جامع مسجد منٛز کٔژ نفر چھِ اَکہِ ساتہٕ نٮ۪ماز ہٮ۪کان پٔرِتھ؟ سرینگرٕچ جامع مسجد منٛز چھِ اَکہِ ساتہٕ 33,333 نفر نٮ۪ماز ہٮ۪کان پٔرِتھ۔ یہِ کہِ یِم چھِ سوال۔ پَتہٕ چھُ بیٛاکھ سوال یُس چھُ، یہِ چھُ گرٛامرُک سوال، یہِ پَرو أسۍ بیٚکِس ویٖڈیوَس منٛز، بَناوو أسۍ اَمہِ خٲطرٕ الگ اَکھ ویٖڈیو تہٕ تَتھ منٛز پَرو أسۍ یہِ گرٛامر پَرو أسۍ۔